نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. متعلق قرآن اسم مبنی پروگرام تند اس خدمت اسم اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے احتمام تر پیش یوان کرنے تو اس آز پران انشاءاللہ سورہ البینہ ترہم سپاہر ہند آیت نمبر چور پیٹ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وما تفرق الذین اوت الکتاب بے کرن تفرق یا اختلاف اہل کتابوں کہتے پانوین الا سوائے من بعد ما جاتون بینا ام پت یلدن تمنش روشن تو واضح تعلیمات اس آمدس وما امرو حالانک تمن اوسن حکم آمد کرن الا سوائی زی لیعبد اللہ زی تم کرن بندگی صرف اللہ تعالی سن زی مخلصین رہ الدین پن دین تم سکن خالص کرت خنفا یکسو بینت ويقيم الصلاة بنماز قائم كرن تم ويؤتي الزكاة بردن زكاة أدا كرن وذلك دين القيمة يوجد سود راست دين شيوعي إن الذين كفروا من أهل الكتاب فإذا بجي ملوكو كفر كور كفر جوات أبنو جاهدهم أهل الكتاب من سوى المشركين يا بود برس مشركة من زي. في نار جهنم خالدين فيها جمس جهنم سي قسم بل يتمنى من حميش روزن شو أولئك هم شر البرية يمكى بدترين مخلوقات إن الذين آمنوا أد بركس بس بس ملوكو إيمان أن وعمل الصالحات بكرك رس عمل أولئك هم خير البرية يمكى بدترين مخلوق جزاؤهم تهون بدل شو عند ربهم تينس بارفدكارس جنات تيم باغ أدن يم حميش روزن بولش تجري من تحت الأنهار يمو مز نهر جوی اصلا روان تمام خالدین فی عبدا یمن باغن منز تیم روزن همیشه رضی الله عنهم الله تعالی است من پر راضی وردو عنه تیم چوس پنس ربس پر راضی ذالک لمن کش ربه یروت انیام تین کتر یمدن صرف دارت خوف تمام چه پنس پروردگار سندو یود صدق الله العظیم. تو پاس کن پر سور البین گوڈک تر آیا تات مو شو کو سبق سان خطر کش متعلق مشرک لفظ استعمال کرن یچھو دین اک تقاض حکمت دانے ہن تے دین اک مشن بروٹ پاکستان اک زری چھنی بلکہ محبت شفقت کس ماحول اس میں دین اسلام کی اشاعت تبلیغ کرن سوچ قران سے مقصد تے ادعو الی سبیل ربک بالحکمت والموعظۃ الحسنہ اللہ تسبیت کن دیتو دعوت بڑ دانے رس سان نرمی سان یہ حضرت موسیٰ تہِ پیغمبر بناونہ نوبت آئی تمس عطا کرنہ پتہ فرمس اللہ تعالیٰ اذہب الی فرعون انہ طغٰ موسیٰ ژٕ گژھ فرعونس کن سُہ سرکش بنے تٔمِس دِ دعوت دِن سۭتی فرمس وقولا لہ قول لینا اے موسیٰ ژٕ تہٕ بیٚیہِ چون بوے ہارون تُہۍ گٔژھِو فرعونس مگر تٔمِس سۭتۍ کٔرزیو کتھ نرمی سان یہ دین تقاض یہ دین حکمت اس قرآن ہیچن کمس بروٹ اس مطلق انا سرکش متکبر غرور تو تکبر پھٹمت دشمن دین بنی اسرائیل پر ظلم ستم دان حضرت موسیٰ سن اینمی نمبر ون تو خدائے سن بندگی مشن دنیا من مٹا وول تمس متعلق حضرت موسیٰ تلقین اللہ تعالی سن طرف کر وقولا له قولا لینا تمس گژھِو تُہۍ مگر تٔمِس دِیو دیٖنٕچ دعوت نرمہِ سان مُمکِن تٔمِس منٛز گژھِ خوفہِ خۄدا پٲدٕ سُہ ما پھیرِ پنٛنہِ اَمہِ سرکٔشی نِش تہٕ تکبر نِش تہٕ خیر یہِ چھُ یۄس پٔتمٮ۪ن آیاتَن منٛز اَکھ کَتھ اَمہِ ذہنَس منٛز وٕنۍکٮ۪نَس یُس زَن تٔتھۍ سۭتۍ کَنٮ۪کٹ گژھِ کَرُن تہٕ آز چھُ یِوان بیان کَرُن پَتھ کُن یِم زَن اہلہِ کِتاب ٲسۍ تِکیٛازِ مےٚ اَسہِ وٕچھ نا راتھٕے قرآن شریٖف اہلہِ کِتاب ہُنٛد ذِکِر الگ کَران بُت پرس مُشرِکَن ہُنٛد تذکرٕ الگ یِمَن چھُنہٕ دۄن رَلان رَلاوان کینٛہہ تہِ تہٕ یہِ چھُ اَتھ منٛز سانہِ خٲطرٕ کوتاہ سبق چھُ سُہ بوٗز اَسہِ راتھ آز چھُ وۄنۍ وَنہٕ یِمَے اہلہِ کِتاب یِم ٲسۍ بُنیٲدی طور أکسٕے خۄداے سٕنٛز بنٛدگی کَرَن وٲلۍ تہٕ بیٚیہِ نبوت رِسالتَس پٮ۪ٹھ ایٖمان اَنن وٲلۍ وحی مانَن وٲلۍ مگر پَتہٕ گٔے اِختِلافَن منٛز گٔیَکھ چھَل تہٕ پھَل مگر تَمہِ تفصیٖل یِوان بیان کَرنہٕ وَما تفرق الذین اوتُل کِتاب یِم زَن اَمہِ برونٛٹھ اہلہِ کِتاب ٲسۍ نا یعنی یہوٗدیا نصارا تِم نِش قرآن شریٖف اہلہِ کِتاب وَنان تِمو کوٚر نہٕ اِختِلاف پانہٕ ؤنۍ پَتھ کُن یعنی حضرت موسیٰ ہَس مُتعلِق
حضرت عیسیٰ متعلق نہٕ اَڑٮ۪و مون سُہ خۄدا سُنٛد پیغمبر، اَڑٮ۪و مون نہٕ سُہ اوس بَدَل کینٛہہ، یا اَڑٮ۪و مون عُزیر اوس خۄدا سُنٛد پیغمبر، اَڑٮ۪و مون نہٕ سُہ اوس خۄدا سُنٛد نیٚچوٗ، مگر یِوان وَننہٕ وَما تفرق الذین اوتوا الکتاب، تہٕ کوٚر نہٕ تِمو اہلِ کِتابہٕ پانہٕ ؤنۍ اِختِلاف یا تفرق اَمہِ وجہ کِنۍ نہٕ کینٛہہ کہِ تِمن نِش اوس نہٕ حق ووتمُت، حقٕچ تعلیٖم ٲس تِمن نِش وٲژمٕژ، مگر تِمو کٔر نہٕ تَتھ تعلیٖمہِ قدٕر، تِمو کٔر نہٕ پَنٕنٮ۪ن اٮ۪مبِیَن سٕنٛز کِتابَن ہِنٛز کانٛہہ قدرٕے، تَمہِ پَتہٕ کوٚرُکھ سُہ پَسہِ پُش ترٛووُکھ تہٕ پَنٕنۍ نٔوۍ نٔوۍ تَوہماتَن پٮ۪ٹھ مبنی بَنووُکھ پَنُن دیٖن، تٔتھۍ کُن اِشارٕ یِوان کَرنہٕ، وَما تفرق الذین اوتوا الکتاب، کوٚر نہٕ اہلِ کِتابو تفرق اِختِلاف پانہٕ ؤنۍ، اِلا سِواے مِم باد ما جاءتھم بَینہ، اَمہِ پَتہٕ تہِ ییٚلہِ زَن تِمَن ٲسۍ واضح تعلیٖمات آسہٕ آمژٕ پَنٕنۍ اَمبِیَن تہٕ کِتابَن ذٔریعہِ، خُنافا سوری وَما عُمِرو، تِمو کوٚر شِرک، تَتھ چھُنہٕ کانٛہہ شک، یہودی ٲسۍ، مگر وَما عُمِرو، تِمن اوس نہٕ اصلی حُکُم آمُت کُنہِ کَرنہٕ، اِلا سِواے لی عبدُاللہ، زِ بندگی گژھن تِم کَرن صرف أکِس خۄداے سٕنٛز، تِہُنٛد دیٖن اوس یِہوے، اَدٕ تِمو بدلو برابر نہ تِتھٕے پٲٹھۍ یِتھ منٛز اَسہِ مُسلمان اَسہِ کوٚر کوٚر نہٕ توحیٖدَس منٛز شِرکٕچ تِتھ منٛز آمٕز أسۍ، اَسہِ بَنوو یہِ مُربا، تی اوس اہلہِ کِتابَن تہِ پَتھ کُن گوٚمُت وۄنۍ زیادَے پَہنَتھ، وَما عُمِرو، حالانٛکہِ تِمن اوس نہٕ حُکُم آمُت کَرنہٕ، اِلا سِواے زِ لی عبدُاللہ، زِ تِم کَرن بندگی صرف اللہ تعالیٰ سٕنٛزٕے یٲژ، مُخلِصیٖن اللہُ الدیٖن، پَنُن دیٖن تٔمۍسٕے کُن خالِص کٔرِتھ، اوسُکھ آمٕژ تلقیٖن تَمچی کَرنہٕ، زِ تِم گژھن نہٕ بندگی کٲنٛسہِ کَرٕنۍ اللہ تعالیٰ بغٲر، پَنُن دیٖن خالِص تٔمۍسٕے کُن کَرُن، وۄنۍ یُکُے ہُنفا یکسوٗ بٔنِتھ خۄداے سٕنٛدٕے بَنٕنۍ، وۄنۍ یُکُے مےٚ سرا وۄنۍ یوٗت زکا، بیٚیہِ تِمن تہِ اوس حُکُم یی زِ تِم کَرن نٮ۪ماز تہِ قٲیِم، زکات تہِ روزن دِوان، وزالِک دیٖن القیمہ، تہِ گژھِ یِہوے چھُ سیوٚد تہٕ صاف دیٖن، مگر تِمو بِگوڑ اَمیُک کھُلہِ تہٕ بَنووُکھ نوٚو نَوِ نٔوِ فِرقہٕ بٔنٛدی بَنٲوٕکھ، تہٕ خۄدا پرستہٕ سۭتۍ بَنٲوِکھ بٔنِم مسیح پرست، تہٕ یہِ گوٚو باقیَن تہِ، اِسلیے مگر بُنیٲدی طور ٲسۍ تِم توحیٖدکی علم بردار، توحیٖدکی أکِس خۄداے سٕنٛز بندگی ہِنٛدِ دیٖنٕکۍ حامِل ٲسۍ تِم تہِ، تہٕ تِمنٕے مُتعلِق یِوان وَننہٕ، وۄنۍ یِمو اَمہِ پَتہٕ تہِ واضح تعلیٖمات اِن پَتہٕ تہِ تِمو منٛز اِنکار گوٚو، اِن الدیٖنہ کفر اُمِن اہل کِتاب، پٔزۍ پٲٹھۍ یِمو لُکو کُفُر کوٚر، اِنکار کوٚر حقَس، چاہے تِم مِن اہلِ کِتاب، چاہے تِم اہلہِ کِتابو منٛز ٲسۍ پَتھ کُن، وَل مُشرِقن یا مُشرِقن منٛز، فی ناری جہنما خالِدیٖنہ فیا بدا، خالِدیٖنہ فیا، تِمو چھِ جہنمَس گژھن وٲلۍ، یَتھ جہنمَس منٛز تِمن ہمیشہٕ روزُن، سُہ تِمو تِم تِکیازِ تِمو کوٚر نہٕ حقس اِنکار، تِمو کوٚر نہٕ تِمنٕے پَنٕنٮ۪نٕے تِمن پیغمبرن اِنکار یِمن تِم پیغمبر مانان چھِ، تِمنٕے کِتابن کوٚرُکھ اَلدبل یِمن تِم مانان چھِ اللہ تعالیٰ سُنٛد کلام اوس، تٔتھۍ کوٚرُکھ ہیر پھیر، اُلٹ پُلٹ، ترمیٖم تنسیٖخ، اَدرا بدلی، خۄداے سٕنٛز کلامَس سۭتۍ اِنسٲنی کلام شامِل کٔرِتھ، تغیر تہٕ تبدُل، تحریٖف کوٚرُکھ، تہٕ تَمہِ کُے نٔتیٖجہٕ چھُ اِن الدیٖنہ کفروا مِن اہلِ کِتاب، پٔزۍ پٲٹھۍ تِم لُکھ یِمو اہلہِ کِتابو منٛزٕ حقس اِنکار کوٚر، وَل مُشرِقن، بیٚیہِ گٔے باقٕے شِرک کَرَن وٲلۍ، تِم چھِ شِرکٕے کَرَن وٲلۍ خۄداے سۭتۍ ہَتہٕ بٔدۍ خۄدا مانَن وٲلۍ، فی ناری جہنمہ خالِدیٖنہ فیہا، تِم چھِ جہنمَس گژھن وٲلۍ یَتھ منٛز تِمن ہمیشہٕ روزُن چھُ، اُلائِکَ ہُم شَر البریہ، یِمَے گٔے بدتریٖن مخلوق، یعنی یِم خۄدایَس بغٲر بیٚیہِ کٲنٛسہِ کُن سَر جُکاوَن، تَمہِ کھۄتہٕ ذِلت کیٛاہ آسہِ، اِنسِڈٮ۪نٛٹلی اَسہِ پَتہ اِنسان چھُ اَشرف المخلوقات چھُنہ، یعنی کرٛیٖم آف دَ کرٛیشَن، اَمہِ پَتہٕ اگر یِہوے اِنسان خۄدایَس بغٲر بیٚیہِ کٲنٛسہِ کُن سَر جُکاو، چاہے زوٗن یا آفتابَس، سَیارَن یا سِتارَن، پہاڑَن یا سَمنٛدرَن، یا بیٚیہِ کٲنٛسہِ مخلوقات جِنَن یا فرشتَن، اَتھ منٛز چھُنہٕ بیٛاکھ حرت انٛگیز پہلوٗ تہِ، یہِ چھُ تعجُب زِ یہِ اِنسان چھُ جُکاوان ساتہٕ تِمن مخلوقات یِم تٔمۍ سۭتۍ تِم تہِ چھِ مخلوقات، مگر اِنسان سٕنٛدِ خٲطرٕ چھُ کانٛہہ اکھ درجہِ کَم، کانٛہہ زٕ درجہِ کَم، پانٛژھ درجہِ، دَہ درجہِ کَم، یہِ اِنسان کوتاہ چھُ، چھُنہ یہِ بدتریٖن تیٚلہِ مخلوقٕے، اولایک ہُم شَر البریہ، یِم جُکان چھِ بندگی کران چھِ باقٕے مخلوقاتن، تِکیازِ تِم مخلوق چھِ أمۍ سٕنٛدِ کھۄتہٕ کَم تر، چاہے تِم فرشتہٕ کیٛازِ چھِنہٕ، مگر درجہِ منٛز چھُ اِنسان سٕے تھوٚد، اِسلیے تٔمِس وۄنۍ یِمو زَن پٔزۍ پٲٹھۍ تِمو لُکو یِمو زَن اِنکار کوٚر، کُفرٕچ پَتہٕ اِختیار کٔر، شِرک شٲمِل کوٚر، سَر پَنُن چُکووُکھ خۄدایَس بغٲر بیٚیہِ کٲنٛسہِ کُن، چاہے تِم اہلِ کِتابٕے منٛز ٲسۍ یا مُشرِق بُت پرست یا شِرک کَرَن والٮ۪ن منٛز، تِم چھِ جہنم کِس نارَس منٛز، ییٚتہِ نہٕ تِمَن ہمیشہٕ روزُن چھُ، یِم گٔے بدتریٖن خلایق، یِم گٔے بدتریٖن مخلوق، یِم زَن پنٛنہِ اشرف المخلوقات آسٕچ قدرٕے زٲنۍ، خۄدایَن ٲسۍ اعلیٰ تریٖن منصبَس پٮ۪ٹھ فٲیض کٔرمٕتۍ، تِم ؤتھۍ، تِم ٲسۍ آسان ساروی کھۄتہٕ تھٔدۍ، تِم بَنے ؤتھۍ اَصل صافِلیٖنَس، یُس اَسہِ پَتہٕ کینٛہہ دۄہ برونٛٹھٕے پوٚر سورہ تیٖنَس منٛز،
لقد خلقنا الانسان في احسن تقويم يقين بنوج انسان بهترین ساخت اس پر جسم ساخت اصل دماغ صلاحیت اس تے کان تے باقی جانور نش مختلف سوچ دماغ قوت اختیارات کو تے تو مگر اس بنوس احسن مگر تم کیا کر سوت اصل سافرین سوت بن بن مکو تو بن مسرات بس لو اس تے لو تورن تم انسان قدر زنان پن اشرف المخلوقات آسون چھ پہچان بہ کت چھس بہ کت کن چھس جکان تو اد برعکس ان الذین آمنوا یم لکو ایمان ایمان مطلب گو اللہ تعالیٰ سمجھ ایمان سوئی خالق تو مالک روب تو پروردگار زان ایمان ان مطلب گو خدا سن نبین پر ایمان یم تم سند پیغام ہیت آئے ایمان وحی الہام اس پر یوس تمن پائے گمن پر اللہ تعالی سنت رہنم ہے ائے ایمان ان مطلب گو اخرت اس پر ایمان یقین تھون مار پچ بے زندگی اسن امارن حساب چ پچ جزا تے سزا پس پر ایمان لوگ ایم تری خالص ایمان ایمان یوت ان لوگ وعمل الصالحات بے کر ایمان تقاضا کرے پور پن صالح اعمال ذری اولائک هم خیر البریہ تم گئے بہترین خلائق تم گئے بہترین مخلوق تک تم جھکے پانی کھت کام تر کس کن تم جھکے پانی کھت عظیم تر گو اللہ تعالیٰ بروٹ کن اس لیے تم گئے بہترین مخلوقات گئے تمے تہد رات جنن تو فرشتن کھت تھوت فرشتن کھت اک درجہ تھوت اشرف المخلوقات تم گئے تمہیں بہترین مخلوقات بہترین خلائق تخلیق کس اعلیٰ ترین منصبس پہ تم فائز اد ورق سو میو پن سر جھکو خدا مگر بے کنس تمو وول پن روز تم گئے بدترین مخلوق تمو وول اشرف المخلوقات کے درجے پہ پن منصب سٹھا پست بن پست گئی ان الذین آمنوا پز پہ تم لوگ ایمان وعمل الصالحات بیک رکھنے ایک اعمال اولئک هم خیر البریہ تمہیں گئے بہترین خلائق تمہیں گئے اشرف المخلوقات تہد رات تھوت بوٹ تاز تم جھکن ول تمس ذاتس یس واحد ذات جھکنس لائق یس خالق مالک تہد سر تمس بغیر کس کن جھکو و اگر کس انسان کن سر جھکو تو سہ گو تان سی برابر بیس سر جھکاؤن سہ گو پن رتب گراؤن یل سر گھر جھکن خالقس بروٹ نہ کہ مخلوقس تو یہ رتن متعلق یہ ون اولائک ہم خیر البریہ یمے گئے اشرف المخلوقات یمے گئے بہترین خلائق جزاؤہم عند ربہم یہند بدل یہ رت بدل یہ پاک بدل انسان عند ربہم تہندس پروردگار سن کیا بدل جنات عدن جنات عدن ہمیشہ روزن وال باغ یعنی یم زندگی پتہ یل مشر کس مادن ہند فاصل گھس نیکی تو بدی ہند ام پتہ تہند خطر آسن تم باغ تم آرام آسائش سامان ادن یم ہمیشہ روزمند پوشوین آسن تجریم تحت الانہار تم چک جلک پیش کرنا قرآن شروع بار بار یمو مز نہر تو جوی آسن روان دوان یعنی مطلب یت مز آرام آسائش جسمانی آرام دلک سکون تو روح مسرت خوشی ہر لحاظ من حاصل گھس تم سامان آسن تہند خطر مہیت ات خالد نفیہ ابدا یت آرام تو آسائش مز تم روزن ہمیشہ تو ہمیشہ یت نک اند اس تمن یہ مزن ثابت کور پن عمل ایمان تو پن عمال سن اشرف المخلوقات آسن کورک ثابت تہند خطر تہد رت بدل تہس پروردگار تمن باغن ہند شکل میں تمن جائن مقامات یم زن ہمیشہ روزن یمو مز نہر تو جوی آسن روان دوان یم باغن مز تو آرامس مز تم ہمیشہ تو ہمیشہ خطر روزن تک تر کیا وجہ رضی اللہ عنہ اللہ تعالیٰ روزن تم پہ رضی تک تم تم سی برہ کن جکن ول تم سی منگن ول پن حاج سن دامن تم سی کن پھیلاون ول اس لیے اللہ تعالیٰ اس تم پہ رضی یم سو خدا یم سیت نے تمو کان شریک ٹھہرو نہ ذاتس نہ صفاتن مز اللہ تعالیٰ سپد تم پہ رضی و ردو عنہ تم سپد خدا اس پہ رضی امی مطلب گو تم سپد خدا اس پہ رضی یہ امہ برہ ایکسپلین تہ کورمت یہ شرکیہ کلم کی توحید کلم اللہ تعالیٰ سپد تمن پہ رضی و ردو ان تم سپد اللہ تعالیٰ پہ رضی اللہ تعالیٰ پہ رضی اس مطلب کیا گو یہ قرآن شریفس مز بار بار امہ قسم دہران اکوئے صفت اس خدا کن بندس کن مگر مانس بند قرآن شریف فض کرونی از کورکم بند تھی کرو میون ذکر
بہ کر تہد ذکر اس کت من ذکر کر اس پر سبحان اللہ الحمد للہ اللہ اکبر لا الہ الا اللہ یا خدا سن حکم تھونے ہمیشہ یاد اس اذکر کو اللہ تعالیٰ تھی یاد بہ کر سبحان اللہ سبحان سو کر میون ناؤ دہرا نوز بلّہ لفظ تھی مطلب اللہ تعالیٰ بہ تھو تہ یاد بہ کر تہذ ضروریات پور بہ کرو تہذ رشتہ حفاظت بہ تھو تہ دشمن شرح نش محفوظ بہ کرو تہ پن نعمت ہز بارش تیس اذکر کم تھی پاٹھی کہ رضی اللہ عنہ یہ رتن بندن پہ خدا رضی تو تم تم خدا رضی خدا پہ رضی مطلب کیا گوش ایمان اعلیٰ ترین درجہ خدا پہ رضی آن یعنی اللہ تعالیٰ یہ تم دت اگر نعمت عزت شہرت صحت دولت مال حکومت کی دت تم تس پہ رضی تم یہ سمجھان اے رب یہ سون چھ یہ سوری چونے اس یہ پہ رضی یہ سمجھان اس پہ امتحان اس عطا کورت ثے ات امتحانس من دت اس توفیق کامیاب سپدن تم تر پہ رضی ام پہ اگر تم سو سچویشن گئی یہ خدا نے اگر تم سوری تنو تم پن نیک بندن صحت تہ عیوب سند پہ سلطنت دولت مال تہ مسکینی افلاس تہ گو تم مسلط تمہ سات تہ رو تم رضی زی رب رضی تک سوری اس چون سو دت تو نیوت اسی یت پہ رضی مگر ٹھیک کن اصدا کران اس کاس یم غم تو فکر تو اسی یت مسکینی من ٹھیک کن رضی یم اللہ تعالیٰ سنس دنس پہ رضی روزان ام پتہ تم سنس سوری ننس پہ رضی آن تہندی خطر انعام عام طور سے اس پرابلم اس خدا سنس صرف دنس پہ گڈ کت رضی مکمل تیل گھس زی پہ ہر وقت پن میر سید ہمدانی ہچن سبحانک ما شکرناک حق شکر اے رب اس کت کرو چون شکر ادا اس تک ادائی کر شکر تو اس عام طور رضی روزان تم سنس پہ ننس پہ رضی اگر اس آو کھانا چیز چھین مال دولت یا کھانا چیز تم سات نا امید مایوس گھت ام پہ پریشان تو پشیمان آسان گمت خدا سے متعلق غلط لفظ الفاظ استعمال کران سو گو رتب مومن سن کی تھی مومن سن درج رضی اللہ عنہ اللہ تعالیٰ سپد تم پہ رضی و ردو انو تم سپد خدا رضی تم سنس تو تم سنس پہ ہر حالس من خوش ہر حال حال پور سکون یل آس سوری اے رب چون میون نین ٹھے کورت اتھ اگر نل تی سوری اے رب ات پہ رضی یم کھت اب تک تہ ہی مین سوزیشن گھت مگر ٹھے تھوتس یت حالس من بہ ات مز ٹھے کن سبجک آن وول ورد و ان ذالک لمن خشی ربہ یم نعمت تمس خطر اس پنس پروردگار سن خوف اس تھوان یمس خدا سند خوف اس باقی خوف نش اس بے نیاز یہ رتبہ یہ درجہ یم انعام یہ منصب تمسی خطر اس صرف تو صرف پنس پروردگار سن ڈر یا خوف تھوان وول تہند خطر اعلیٰ مراتب صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین.